ژٕ آوُکھ دُنیاہس منٛز ترتیٖب سان۔ گۄڈٕ آو چون مول، پتہٕ آیہِ چٲنۍ موج، پتہٕ آیہِ زِٹھ بیٚنہِ، پتہٕ آیہِ مٔنٛزِم بیٚنہِ، ٲخرس پٮ۪ٹھ آوُکھ ژٕ دُنیاہس منٛز۔ یُن چھُ با ترتیٖب، مگر نیرُن چھُنہٕ با ترتیٖب۔ گۄڈٕ ہیٚکہِ لۄکٹُے مٔرِتھ۔ مران چھا حض؟ کِنہٕ با ترتیٖب چھُ مران؟ گۄڈٕ مَرِ زیُٹھ، پتہٕ تٔمِس پتہٕ، پتہٕ تٔمِس پتہٕ؟ نہ، نہ۔ دُنیاہس منٛز یُن چھُ با ترتیٖب، نیرُن چھُنہٕ با ترتیٖب۔ اوے گژھِ یاد تھاوُن، ییٚتہِ یور کٔرِتو تور کیُتھ سامان اِنسانو۔ کتھ دُنیاہس پتہٕ چھُکھ ژٕ گوٚمُت دیوانہٕ اِنسانو۔ یتھ دُنیاہس پتہٕ ژٕ دیوانہٕ گوٚمُت چھُکھ، یہِ چھُے فریب، یہِ چھُے دھوکہٕ، چشمن ہُنٛد دھوکہٕ۔ یہِ نا یہِ دھوکس منٛز تھایی، یہِ نا یہِ دھوکس منٛز تھایی۔ کتھ چھُکھ دپان، یہِ زر تہٕ زمیٖن، یہِ چھُ سورُے میون۔ یِم چھِ طمع اِنسان سۭتۍ، اور یِم طمع چھِ اَسہِ اندر پرٛٮ۪تھ کٲنٛسہِ۔ أسۍ چھِ دپان، ہُہ تہِ گوٚو میون، یہِ تہِ گوٚو میون، ہُہ تہِ گوٚو، مگر واللہ ثم واللہ، سون چھُنہٕ کِہیٖنۍ۔ یہِ آے سٲنۍ آبا و اجداد تہِ دعویٰ کران کران، ٲخٕر ییٚلہِ درٛاے تہٕ ژھڑیو اتھو درٛاے یِم دُنیا واپس۔ کتھ چھُکھ دپان، یہِ زر تہٕ زمیٖن، یہِ چھُ سورُے میون۔ یِہُنٛد یہِ گۄڈٕ اوس، تِم کتہِ نادان اِنسانو۔ یِہُنٛد یہِ گۄڈٕ اوس، تِم کتہِ نادان اِنسانو۔ کتہِ بابہٕ آدم سۭتۍ کۭتیاہ ابنِ آدم ہٮ۪تھ، چیوٚن پیالہٕ موتُن کیازِ چھُکھ مٔشران اِنسانو؟ یہِ چھا حض حقیٖقت؟ ہے، یہِ چھا حقیٖقت؟ یہِ چھا حقیٖقت؟ یہِ دُنیا چھُ محض دھوکہٕ، لا تساوی جناح۔ یہِ چھُ مچھِ ہُنٛد پر۔ تتھے چھے یی کانٛہہ وُکت، یتھ دُنیاہس چھنہٕ سۄ وُکت تہِ۔ اوے چھُ عبداللہ ابن عمر کران بیان، أخذ رسول الله بمنكبي فقال يا غلام كن في الدنيا كأنك غريب أو عابر سبيل. وكان ابن عمر رضي الله عنه يقول: إذا أمسيت فلا تنتظر الصباح، وإذا أصبحت فلا تنتظر المساء، وخذ من صحتك لمرضك ومن حياتك لموتك. عبداللہ ابن عمر رضی اللہ عنہ فرماوان، اکہِ دۄہ تھوٚو مےٚ پنُن دستِ مبارک شانن پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُم، میانہِ گوٚبرٕ، دُنیاہس منٛز گُزٲرۍ زِ تِتھ پٲٹھۍ زندگی زن تہِ آسکھ مسافر۔ ییٚلہِ مسافر چھُ سفرس نیران، تُہۍ چھِو اکثر گژھان ییٚتہِ نٮ۪بر کارٕبار کرنہٕ خٲطرٕ، رٮ۪تس پٮ۪ٹھ، دۄن رٮ۪تن پٮ۪ٹھ۔ تُہۍ کوٗتاہ سامانہِ سفر تُلان سۭتۍ؟ 10 ؤرین سُم تی حض؟ کِنہٕ تٔتھۍ رٮ۪تس سُم یتھ تۄہہِ سفرس آسہِ گژھُن؟ دٔپِو، تٔتھۍ رٮ۪تس سُم یتھ تۄہہِ سفرس گژھُن آسہِ۔ ڈرائیور چھُ نیران، أمِس چھُ گژھُن دِلہِ تام، أمِس چھُ گژھُن لداخ تام، أمِس چھُ گژھُن پنجاب تام، یا بدل کُنہِ جایہِ چھُس گژھُن۔ یہِ چھُ لِمٹِڈ سفرُک سامان سۭتۍ۔ أمِس چھِ پتہ، مےٚ چھُ 10 دۄہہِ واپس پھیرُن، بہٕ کتھ للناو یوٗتاہ زیادٕ سامان؟ بہٕ کتھ ہٮ۪مہٕ ییٖژاہ پریشٲنی؟ توٚملہٕ کوینٹل زٕ ژور تُلہٕ، تِلہٕ ٹیٖن زٕ ژور تُلہٕ، چایہِ سیر زٕ ژور تُلہٕ، مےٚ چھُ 10 دۄہہِ واپس یُن۔ یہِ چھُ مختصر پنُن سفرِ سامان سۭتۍ، ہلکہٕ سفرِ سامان چھُ سۭتۍ تُلان۔ سٲنۍ مثال چھِ یِہوٚے، أسۍ چھِ دُنیاہَس منٛز مُسافِر۔ گوٚو، اَسہِ پَزِ زیادٕ را پَنُن لِمٹِڈ تھاوُن۔ أسۍ چھِ 100 ؤرِیَس ہُنٛد پلان تھاوان کٔرِتھ، مگر 100 سیکنڈٕچ چھَنہٕ خبر آسان۔ فاروق اعظم رضی اللہ عنہ اوس یوٗتاہ تیار آسان آخرت خٲطرٕ۔ أکِس موقعس پٮ۪ٹھ ووٚن فاروق اعظم رضی اللہ عنہ، دوٚپُن، مےٚ چھُ خوف اللہ تعالیٰ سُنٛد یوٗت زیادٕ، مےٚ چھُ باسان اگر اللہ تعالیٰ دَپہِ بہٕ کَرٕ سارنٕے مغفرت سوائے أکِس، مےٚ چھُ باسان سُہ اکھ آسہٕ بٕے۔ اگر اللہ تعالیٰ دَپہِ بہٕ کَرٕ تمام اِنسانن مغفرت سوائے أکِس، مےٚ چھُ باسان سُہ اکھ آسہٕ بٕے۔ مگر تٔمۍ سٕنٛدِس رحمتس پٮ۪ٹھ چھَم تیٖژاہ زیادٕ اُمید، مےٚ چھُ باسان اگر رۄب دَپہِ بہٕ کَرٕ نہٕ کٲنٛسے مغفرت، مگر أکِس کَرٕ مغفرت، مےٚ چھُ باسان سُہ تہِ آسہٕ۔ گوٚو خوف تہٕ اُمید، یہِ گژھِ مُسلمانس سۭتۍ سۭتۍ۔ ییٚتہِ رۄب سُنٛد خوف گژھِ آسُن، تَتہِ گژھِ تٔمِس رۄبس پٮ۪ٹھ اُمید تہِ، تَتہِ گژھِ تٔمِس رۄبس پٮ۪ٹھ اُمید تہِ آسٕنۍ۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم تقبل صيامنا وقيامنا وركوعنا وسجودنا. اللهم رب ارحمهما كما ربياني صغيرا۔ اللهم رب ارحمهما كما ربياني صغيرا۔ اللهم رب ارحمهما كما ربياني صغيرا۔ واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين۔ آمين يا رب العالمين۔ مےٚ روومُت چھُم سکوٗنے دِل خۄدایا۔ عطا کرتم ژٕ شاکر دِل خۄدایا۔ مےٚ روومُت چھُم سکوٗنے دِل خۄدایا۔ بہٕ چھُس لاچار کرتم دستگیری۔ بہٕ چھُس لاچار کرتم دستگیری۔ گژھن مُشکِل مےٚ سٲری حل خۄدایا۔ مےٚ روومُت چھُم سکوٗنے دِل خۄدایا۔ بہٕ آمُت ڈیڈِ تل اکھ بے کسا چھُس۔ بہٕ آمُت ڈیڈِ تل اکھ بے کسا چھُس۔ شفا پانے ژٕ سوزُم مرضن خۄدایا۔ مےٚ روومُت چھُم سکوٗنے دِل خۄدایا۔ حمد و ثنا، بزرگی و برتری اللہ رب العزتس حق تہٕ سزاوار، ییٚمۍ اللہ تعالیٰ ہن طویل مدت گُزرنہٕ پتہٕ أسۍ یتھ مسجد شریفس منٛز جمع فرمٲے۔ اللہ تعالیٰ کٔرِن یہِ جمع گژھُن پننِس دربارس منٛز قبوٗل۔ درود و سلام ٲسِن، درود و رحمت ٲسِن محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم چھِ اللہ تعالیٰ ہن اسہِ کُن مبعوث فرمٲمٕتۍ بحیثیت خاتم النبیین، بحیثیت رحمت للعالمین صلی اللہ علیہ وسلم۔ اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا۔ ماہ رمضانٕکۍ ٲخری ایام، اور یِمن ایامن اندر مسلمانن یہِ توفیق مسجد شریفس منٛز جمع گژھنُک، یہِ چھُ اللہ تعالیٰ سُنٛد فضل۔ یہ بھی تیرے کرم کا صدقہ ہے یا رب، یہ بھی تیرے کرم کا صدقہ ہے یا رب۔ قدم یہ اٹھتے نہیں، اٹھائے جاتے ہیں۔ اللہ تعالیٰ ہس کرو زارٕ پار یِمن ایامن اندر۔ تِکیازِ ییٚلہِ أسۍ وٕچھان چھِ نبی علیہ الصلوۃ والسلام سٕنٛز ٲخری عشرس اندر عمل، تتھ منٛز چھِ أسۍ اکھ چیٖز یہِ تہِ لبان، رسول اللہ صلی اللہ علیہ وسلم ییٚتہِ عبادت ٲسۍ یِمن ایامن منٛز زیادٕ زیادٕ کران، ییٚتہِ عبادت ٲسۍ یتھ عشرس منٛز زیادٕ کران، تتہِ ٲسۍ نبی علیہ الصلوۃ والسلام دُعہُک اہتمام تہِ زیادٕ کران۔ أسۍ منٛگو ربس، اے ربا، أسۍ چھِ زارٕ پار کران سٲیلن، مسکیٖنن، فقراہن ہٕنٛز جماعت، از کر سانٮ۪ن گۄنہن مغفرت، از کر سٲنۍ کبائر و صغائر معاف، از کر سانٮ۪ن عیبن پردٕ پوشی۔ ربا، از ہاو اسہِ اسلامُک بہار، از ہاو قرآن و سنتُک بہار۔ رب العالمین، زارٕ پار چھِ کران، بار بار یِن سانہِ زندگی اندر رمضان، بار بار یِن سانہِ زندگی اندر شب قدر، بار بار یِن سانہِ زندگی اندر یِم ایام۔ آمین یا رب العالمین۔ قرآن مقدسٕچ یۄس مےٚ آیہِ مبارکہ تلاوت کٔر، تۄہہِ اندر آسہِ اکثرن زبٲنی یاد، یِمن نہٕ یاد آسہِ کم از کم بوٗزمٕژ تہِ آسہِ۔ تۄہہِ چھا یہِ آیت یاد یۄس مےٚ خطبہ مسنونس منٛز پٔر؟ بل تؤثرون الحیاة الدنیا والآخرة خیر و ابقی۔ یہِ آیت چھا تۄہہِ بوٗزمٕژ؟ تھکُن گوٚژھُس بہٕ، تھٔکمٕتۍ چھِو تُہۍ۔ اہن حظ، بہٕ چھُس پروگرامن سۭتۍ آوُر، باقٕے کامٮ۪ن سۭتۍ مشغوٗل، تُہۍ کتھ چیٖزس سۭتۍ چھِو آوٕرۍ؟ کم از کم ییٚمہِ ساتہٕ خطیٖب گژھِ نا کھڑا گژھُن، مقتدی گژھن یوٗتاہ حساس آسُن، مقتدی گژھن یوٗتاہ بیدار مغز آسنُک ثبوٗت دِنۍ۔ خطیٖبس گژھِ باسُن کہِ اگر بہٕ دٔچھُن یا کھووُر گوس، مُمکِن چھُ مےٚ کَرن یِم گرفت۔ مگر ییٚتہِ چھِ تَمہِ نوعیتٕکۍ اَسہِ مقتدی برونٛہہ کنہِ آسان، پرن وول یہِ پرِ تہٕ تہِ۔ بقول اکھ سون بزرگ عالم دین، دوٚپُن، یِمن چھُکھ آسان شنگرِ قہوس سۭتۍ مزار میٚژ دِژمٕژ، یِمن یہِ پرو تہٕ تہِ، یِم چھِ بوزان اکہِ کن بیٚیہِ کن تراوان، یِمن چھنہٕ پتہٕے آسان پرن وٲلۍ کیٛاہ پوٚر۔ تھکاوٹ گٔژھ اسہِ گژھٕنۍ، أسۍ چھِ مشغوٗل آسان دعوتس سۭتۍ۔ تُہۍ چھِو الحمدللہ پننٮ۪ن گرن منٛز آسان، کٲم چھِ تۄہہِ تہِ پٮ۪وان، مگر ہلکہٕ کٲم، اسہِ چھِ زیادَے کٲم آسان۔ بہٕ کرٕ کینٛہہ سوالات درمیانس منٛز، بیٚیہِ کرٕ بہٕ تۄہہِ نِش درمیانس منٛز کُنہِ کُنہِ ساتہٕ جواب طلب۔ تُہۍ دِیِو جواب انشاءاللہ؟ انشاءاللہ۔ یہِ آیت چھا وۄنۍ یاد؟ بیٚیہِ چھُو لۄتہِ ونان، آیت چھا یاد؟ بوٗزمٕژ چھا؟ اللہ تعالیٰ فرماوان، دپان، یِم لوٗکھ چھِ دُنیہٕچ زندگی دِوان ترجیح، ییٚلہِ کہِ زن بہتر چھِ آخرتٕچ زندگی، ییٚلہِ کہِ زن بہتر چھِ آخرتٕچ زندگی پرٛٮ۪تھ لحاظ۔ وٕچھِو، کۭتہو لحاظو چھُ آخرتٕچ زندگی بہتر۔ یتھ زندگی چھا دوام؟ یہِ چھا پوشوٕنۍ؟ چھا حظ؟ آخرت چہِ زندگی چھُ دوام۔ یہِ زندگی چھِ مختصر، آخرتٕچ زندگی تتھ چھُنہٕ کٕہٕنۍ حد۔ یتھ زندگی منٛز چھِ پریشٲنی، تکلیف، دُکھ، درد، آخرتٕچ زندگی چھِ پریشٲنیو نِش، سۄ چھِ تتھ اندر چھِنہٕ کُنے قٕسمٕچ کانٛہہ پریشٲنی، تتھ منٛز چھُنہٕ کُنہِ قٕسمُک کانٛہہ تکلیف۔ ییٚتہِ چھِ بٮ۪مار دٲری تہِ تُلان تفریٖق، تتہِ چھَنہٕ بٮ۪مار دٲری تہِ کِہیٖنۍ۔ ییٚتہِ چھُ بُجر تہِ کران پریشان انسانس، تتہِ چھُنہٕ بُجر تہِ کِہیٖنۍ۔ بٔڑ اکھ آیہِ محمد رسول اللہ صلی اللہ علیہ وسلمن نِش، عرض کوٚرُن، تلہٕ حظ یِم پنٕنۍ دستہِ مبارک تُلِو تھوٚد، میانہِ خٲطرٕ کٔرِو دعا یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمویس، بُڈٕ موج، وَن کمہِ قٕسمُک دعا چھُ کرُن؟ عرض کوٚرُن، دوٚپُن، میانہِ خٲطرٕ کٔرِو دعا، مےٚ گوٚژھ رب العالمین کرُن جنت عطا۔ مسلمان سٕنٛدِ زندگی ہُنٛد چھُ مقصد، اسہِ گوٚژھ رب العالمین جنت دیُن۔ سون ٹارگیٹ چھُ، مسلمان سُنٛد ٹارگیٹ چھُ، سُہ گوٚو جنت۔ مسلمان سٕنٛدِ زندگی ہُنٛد مقصدٕے چھُ جنت۔ کُنہِ پٲٹھۍ گوٚژھ اللہ تعالیٰ اَسہِ جنتس واتناوُن۔ أسۍ کرو ربس دعا، یِتھ پٲٹھۍ ییٚتہِ کٔرِتھ جمع مسجد شریفس اندر، کر جنتس منٛز یِتھے پٲٹھۍ جمع عرشہِ والا۔ آمین یا رب العالمین۔ بٔڑ ماجہِ کوٚر پنُن طمع ظٲہِر، عرض کوٚرُن، دعا کٔرِو۔ فرموس، کیٛاہ دعا؟ دوٚپُن، رب العالمینس منٛگِو، مےٚ گوٚژھ رب کرُن جنتس منٛز دٲخل۔ نبی علیہ السلام فرموس، بُڈٕ موجہِ، ژٕ گژھ بوٗزِتھ، بُڈٕ گژھنٕے نہٕ جنتس اندر دٲخل۔ بُڈٕ گژھن نہٕ جنتس منٛز دٲخل۔ روایتن منٛز چھِ بُڈٕ موج لٔج ودنہِ، یہِ گٔے پریشان، دوٚپُن، بُڈٕ گژھن نہٕ جنتس منٛزٕے دٲخل۔ نبی علیہ السلام فرموس، بُڈٕ موجہِ، ییٚمہِ زبٲنۍ مبارکہٕ چھُے صرف نیران پوٚز کلام۔ مےٚ ووٚنُے صحیح، بُڈٕ گژھنٕے نہٕ جنتس۔ یہِ گٔے مزید پریشان۔ بُڈٕ موجہِ مےٚ ووٚن مےٚ واللہ صحیح، ییٚمہِ زُبانہِ مُبارکہٕ چھُے نہٕ نیران اَپُز کلام۔ ما ينطق عن الهوى إن هو إلا وحي۔ یہِ زُبانہِ مُبارک چھُ تیٚلہِ ہِلاوان محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ وحی چھُ سوزان ربِ کائنات۔ ییٚمہِ زُبٲنۍ مُبارکہٕ چھُنہٕ اَپُز نیران کینٛہہ۔ دَپان پٔہر کھنٛڈ گوٚو، بٕڈٕ موج ییٚلہِ پریشان گٔے، پشیمان گٔے، فرمٲیِس، بٕڈٕ موج بوز، یِم بُزرگ آسن، یِم بُجرس منٛز آسن، تِمن کرِ گۄڈٕ جوان ربِ جلیل، ادٕ کرٮ۪کھ جنتس اندر دٲخل۔ وۄنۍ جنتس منٛز آسہِ نہٕ بُجر تہِ، بُجر تہِ چھِ پریشٲنی، تتہِ آسہِ نہٕ بُزرگی تہِ کِہیٖنۍ۔ اوے چھُ رب ونان، یِم لُکھ چھِ دُنیہٕچ زندگی دِوان ترجیح، حالانکہ بہتر چھُ آخرتُک، آخرتٕچ زندگی بہتر چھُ آخرتُک، بہتر چھُ آخرت۔ مگر یِم چھِ ترجیح دِوان دُنیہٕچ زندگی۔ امہِ پتہٕ چھُ رب دپان، بوٗزِو لوٗکو، ییٚمہِ دُنیہٕچ حقیٖقت ونِوٕ وۄنۍ رب۔ یتھ دُنیاہس تُہۍ ترجیح چھِو دِوان، تمہِ دُنیہٕچ حقیٖقت کٔرِو اللہ تعالیٰ بیان۔ وما الحياة الدنيا إلا لعب ولهو۔ یہِ دُنیہٕچ زندگی چھِ محض کھیل تہٕ تماشہٕ۔ یہِ چھِ صرف گِنٛدُن تہٕ درٛۄکُن، بس یِہوٚے چھِ ییٚتہِ زندگی۔ ییٚمہِ دُنیہٕچ زندگی چھِ محض کھیل تہٕ تماشہٕ۔ ولدار الآخرة خير للذين يتقون۔ اور بہتر چھُ آخرتُک گرٕ یُس تیار چھُ تھوٚمُت تقویٰ گُزارن تہٕ تقویٰ شعارن ہٕنٛدِ خٲطرٕ حضرت رب العالمین۔ گوٚو دُنیہٕچ زندگی ہٕنٛز حقیٖقت وۄنۍ ربن کہِ یہِ چھُ کھیل تماشہٕ۔ نمبر 1۔ نمبر 2، بیٚیہِ جایہِ ووٚن رب العالمینن، وما الحياة الدنيا إلا متاع الغرور۔ دُنیہٕچ زندگی چھُ دھوکُک سامان۔ یہِ چھُ صرف دھوکہٕ چشمن ہُنٛد۔ دھوکہٕ چھُ حض؟ وٕچھِو دھوکہٕ کِتھ پٲٹھۍ چھُ۔ یِم سٲنۍ آبا و اجداد ٲسۍ، تِم ٲسۍ دپان، زٔمیٖن تہِ سٲنۍ، باغات تہِ سون، مکان تہِ سون، دُکان تہِ سون، پُرن تہِ سٲنۍ، کُل کوٚٹ تہِ سون۔ ییٚلہِ تِم ییٚمہِ دُنیا درٛاے، کانٛہہ چیٖز گوٚوا سۭتۍ تِمن؟ ہے، کانٛہہ چیٖز گوٚوا سۭتۍ؟ تِم ٲسۍ توٚتام دپان، یتھ مکانس پٮ۪ٹھ چھُ سون دعوا، یتھ زٔمیٖنس پٮ۪ٹھ چھُ سون دعوا، یتھ دُکانس پٮ۪ٹھ چھُ سون دعوا، یہِ باغ چھُ میون، فلٲنۍ زٔمیٖن ٹُکڑٕ چھُ میون۔ ییٚلہِ ییٚمہِ دُنیا درٛاے، کانٛہہ چیٖز گوٚوا سۭتۍ؟ وۄنۍ کوٗتاہ بوٚڑ دھوکہٕ چھُ یہِ؟ یہِ کوٗتاہ بوٚڑ دھوکہٕ چھُ أکِس اِنسانس؟ اوے ووٚن ربن، یہِ دُنیہٕچ زندگی چھِ، یہِ چھِ فریب، یہِ چھُ دھوکہٕ۔ یِنہٕ تُہۍ اتھ دُنیہکِس دھوکس منٛز، ہاں، دُنیاہس اندر روٗزِتھ چھِ زندگی گُزارٕنۍ۔ چاہے یِم اللہ تعالیٰ ہن 40 ؤری لیکھیا مقدرس، 50 ؤری لیکھنا، 60 ؤری لیکھنا، یِم چھِ گُزارٕنۍ۔ اور ربس چھِ ییٚمہِ زندگی خٲطرٕ تہِ بہتری منٛگٕنۍ۔ کیازِ أکِس بٮ۪مارس گوٚو خبرِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ نبی علیہ السلام أمِس خبرِ گٔے، امہِ پتہٕ وٕچھُکھ أمِس یِم بٕتھِس چھِ یِم زٲوجہِ أڈجہِ آسان، یِم درٛامژٕ أمِس نٮ۪بر۔ أسۍ وَنو کٲشِر پٲٹھۍ، أمِس درٛامژٕ لڑکانہِ نٮ۪بر۔ رسول کریم وٕچھ صلی اللہ علیہ وسلم۔ أمۍ سٕنٛدۍ گرِکۍ أنِکھ بُلٲوِتھ، فرمووُکھ، ییٚمِس کیٛاہ دٔلیٖل گٔمٕژ ییٚمِس شخصس؟ یہِ چھُ بٮ۪مارِ اندر زبردست پٲٹھۍ گرفتار گوٚمُت۔ یِمو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ حض اوس رب العالمینس دعا کران، اے عرشہِ والے آگہٕ، مےٚ دِ پننٮ۪ن گۄناہن ہُنٛد سزا دُنیاہس اندرٕے۔ مےٚ دِ گۄناہن ہُنٛد سزا کتہِ؟ نبی علیہ السلام فرموو، أمۍ چھُ غلط دعا کوٚرمُت، أمۍ چھُنہٕ صحیح دعا موٚنگمُت۔ أسے ربن ہیٚچھنٲے قرآنس منٛز، ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ أسے آیہِ دُنیہکہِ بہتری ہُنٛد دعا تہِ ہیٚچھناونہٕ۔ أمِس اوس ربس منٛگُن، ربا، دُنیا تہِ بناوُن بہتر، آخرت تہِ بناوُن۔ أمۍ چھُ دُہُے موٚنگمُت غلط۔ گوٚو، دُنیاہس اندر أسۍ یوٚتام چھُ، توٚتام چھُ ربس دُنیہکہِ بہتری ہُنٛد تہِ سوال کرُن، مگر صرف دُنیا دُنیا کرُن، یہِ چھُ غلط۔ دُنیاہس پننِس کلس پٮ۪ٹھ سوار دیُن گژھنہٕ، یہِ چھُ غلط۔ اور دُنیاہس منٛز یوٗتاہ مست مدہوش گژھُن کہِ آخرتٕے گژھِ فراموش انسانس، یہِ چھُنہٕ صحیح، یہِ چھُنہٕ صحیح۔ توے ووٚن ربن، دُنیہٕچ زندگی چھُو دھوکہٕ تہٕ فریب، یِنہٕ تُہۍ امہِ کِس دھوکس منٛز۔ انسان چھُ دپان، ہے، بہٕ کتہِ مارٕ؟ ہے، مےٚ چھُ وُنہِ ہتہٕ بٔدۍ ؤری کڑٕنۍ، بوٗززٮ۪س، گۄڈٕ گوٚو میون مول، پتہٕ گٔے موج، پتہٕ گٔے مےٚ زِٹھ بیٚنہِ، پتہٕ گٔے تٔمِس پتہٕ درمیٲنی، یۄس مٔنٛزِم بیٚنہِ چھِ، پتہٕ گوس بہٕ ٲخرس پٮ۪ٹھ، مےٚ چھَنہٕ پتہٕے وٕنۍ وٲرۍ کر چھِ مرنس۔ اللہ تعالیٰ چھُ دپان، یہِ چھُے دھوکُک سامان۔ ژٕ آوُکھ دُنیاہس منٛز ترتیٖب سان۔ گۄڈٕ آو چون مول، پتہٕ آیہِ چٲنۍ موج، پتہٕ آیہِ زِٹھ بیٚنہِ، پتہٕ آیہِ مٔنٛزِم بیٚنہِ، ٲخرس پٮ۪ٹھ آوُکھ ژٕ دُنیاہس منٛز۔ یُن چھُ باترتیٖب، مگر نیرُن چھُنہٕ باترتیٖب۔ گۄڈٕ ہیٚکہِ لۄکٹُے مٔرِتھ۔ مران چھِ حض؟ کِنہٕ باترتیٖب چھِ مران؟ گۄڈٕ مَرِ زیُٹھ، پتہٕ تٔمِس پتہٕ، پتہٕ تٔمِس پتہٕ؟ نہ، نہ۔ دُنیاہس منٛز یُن چھُ باترتیٖب، نیرُن چھُنہٕ باترتیٖب۔ اوے گژھِ یاد تھاوُن، ییٚتہِ یور کٔرِتو تور کیُتھ سامان اِنسانو۔ کتھ دُنیاہس پتہٕ چھُکھ ژٕ گوٚمُت دیوانہٕ اِنسانو۔ یتھ دُنیاہس پتہٕ ژٕ دیوانہٕ گوٚمُت چھُکھ، یہِ چھُے فریب، یہِ چھُے دھوکہٕ، چشمن ہُنٛد دھوکہٕ۔ یہِ نا یہِ دھوکس منٛز تھایی، یہِ نا یہِ دھوکس منٛز تھایی۔ کتھ چھُکھ دپان، یہِ زر تہٕ زمیٖن، یہِ چھُ سورُے میون۔ یِم چھِ طمع اِنسان سٕنٛدۍ، اور یِم طمع چھِ اَسہِ اندر پرٛٮ۪تھ کٲنٛسہِ۔ أسۍ چھِ دپان، ہُہ تہِ گوٚو میون، یہِ تہِ گوٚو میون، ہُہ تہِ گوٚو، مگر واللہ ثم واللہ، سون چھُنہٕ کِہیٖنۍ۔ یہِ آے سٲنۍ آبا و اجداد تہِ دعویٰ کران کران، ٲخٕر ییٚلہِ درٛاے تہٕ ژھڑیو اَتھو درٛاے یِم دُنیا واپس۔ کتھ چھُکھ دپان، یہِ زر تہٕ زمیٖن، یہِ چھُ سورُے میون۔ یِہُنٛد یہِ گۄڈٕ اوس، تِم کتہِ نادان اِنسانو۔ یِہُنٛد یہِ گۄڈٕ اوس، تِم کتہِ نادان اِنسانو۔ کتہِ باب آدم سۭتۍ کۭتیاہ ابن آدم ہٮ۪تھ، چیوٚن پیالہٕ موتُن کیازِ چھُکھ مٔشران اِنسانو؟ یی چھا حض حقیٖقت؟ ہے، یی چھا حقیٖقت؟ یی چھا حقیٖقت؟ نِیِو سا تُہۍ یہِ سِلگوم گام یا أنٛدۍ پٔکۍ یہِ مُتسِل علاقہٕ سورُے۔ کۭتیاہ نفر آسن تِم، یِم اوترٕ تام آسن رمضان کِس انتظارس؟ آسن نہ کِنہٕ کِہیٖنۍ نہٕ؟ ہے، أسۍ تہِ کرو رمضانس منٛز، کرو أسۍ تہِ شب بیدٲری، أسۍ تہِ روزو روزدرن سۭتۍ روزدر، سحر خانن سۭتۍ کھٮ۪مو سحر، افطار کرن والٮ۪ن سۭتۍ کرو افطار، شب کرن والٮ۪ن سۭتۍ کرو شبِ بیدٲری۔ اچانک آوُکھ موتُک بُلاو، سمجھی توٚر نہٕ۔ یہِ دُنیا پیوٚو۔ مُمکِن چھُ تُہنٛدِ بستی منٛز تہِ آسن کینٛہہ افراد، یِم اوترٕ تام پرٛاران آسہِ ہن رمضانس، یِم رمضان کِس انتظارس آسہِ ہن، آوُکھ رۄب سٕنٛدِ طرفہٕ ناد، کٕہٕنۍ چارٕ لوٚگ نہٕ رۄب سٕنٛدِس نادس پٮ۪ٹھ لبیک وننس۔ اسہِ تہِ ہیٚکہِ اللہ تعالیٰ سُنٛد ناو کُنہِ تہِ ساتہٕ یِتھ، لگیا چارٕ؟ اہن حض، لگیا چارٕ رۄب سٕنٛدِس نادس پٮ۪ٹھ؟ کیٛاہ ونو أسۍ کہِ أسۍ نسا کرہوے لبیک؟ کٕہٕنۍ چارے چھُنہٕ، ییٚلہِ اللہ تعالیٰ ناد دی، تٔمۍ سٕنٛدِس نادس پٮ۪ٹھ چھُ لبیک، تٔمۍ سٕنٛدِس نادس پٮ۪ٹھ چھُ لبیک۔ اسی لیے چھُ یاد تھاوُن، یہِ دُنیا چھُ محض دھوکہٕ، لا تساوی جناح، یہِ چھُ مچھِ ہُنٛد پر، تتھے چھیی کانٛہہ وُکت، یتھ دُنیاہس چھنہٕ سۄ وُکت تہِ۔ اوے چھُ عبداللہ ابن عمر کران بیان، أخذ رسول الله بمنكبي فقال يا غلام كن في الدنيا كأنك غريب أو عابر سبيل. وكان ابن عمر رضي الله عنه يقول: إذا أمسيت فلا تنتظر الصباح، وإذا أصبحت فلا تنتظر المساء، وخذ من صحتك لمرضك ومن حياتك لموتك. عبداللہ ابن عمر رضی اللہ عنہ فرماوان، اکہِ دۄہ تھوٚو مےٚ پنُن دستِ مبارک شانن پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُم، میانہِ گوٚبرٕ، دُنیاہس منٛز گُزٲرۍ زِ تِتھ پٲٹھۍ زندگی زن تہِ آسکھ مسافر۔ ییٚلہِ مسافر چھُ سفرس نیران، تُہۍ چھِو اکثر گژھان ییٚتہِ نٮ۪بر کارٕبار کرنہٕ خٲطرٕ، رٮ۪تس پٮ۪ٹھ، دۄن رٮ۪تن پٮ۪ٹھ۔ تُہۍ کوٗتاہ سامانہِ سفر تُلان سۭتۍ؟ 10 ؤرین سُنٛد تی حض؟ کِنہٕ تٔتھۍ رٮ۪تس سُم یتھ تۄہہِ سفرس آسہِ گژھُن؟ دٔپِو، تٔتھۍ رٮ۪تس سُم یتھ تۄہہِ سفرس گژھُن آسہِ۔ ڈرائیور چھُ نیران، أمِس چھُ گژھُن دِلہِ تام، أمِس چھُ گژھُن لداخ تام، أمِس چھُ گژھُن پنجاب تام، یا بدل کُنہِ جایہِ چھُس گژھُن۔ یہِ چھُ لِمٹِڈ سفرُک سامان سۭتۍ۔ أمِس چھِ پتہ، مےٚ چھُ 10 دۄہہِ واپس پھیرُن، بہٕ کتھ للناو یوٗتاہ زیادٕ سامان؟ بہٕ کتھ ہٮ۪مہٕ ییٖژاہ پریشٲنی؟ توٚملہٕ کوینٹل زٕ ژور تُلہٕ، تِلہٕ ٹیٖن زٕ ژور تُلہٕ، چایہِ سیر زٕ ژور تُلہٕ، مےٚ چھُ 10 دۄہہِ واپس یُن۔ یہِ چھُ مختصر پنُن سفرِ سامان سۭتۍ، ہلکہٕ سفرِ سامان چھُ سۭتۍ تُلان۔ سٲنۍ مثال چھِ یِہوٚے، أسۍ چھِ دُنیاہَس منٛز مُسافِر۔ گوٚو، اَسہِ پَزِ زیادٕ رَب پَنُن لِمٹِڈ تھاوُن۔ أسۍ چھِ 100 ؤرِیَس سُنٛد پلان تھاوان کٔرِتھ، مگر 100 سیکنڈٕچ چھَنہٕ خبر آسان۔ اَسہِ چھَنہٕ 100 سیکنڈن ہٕنٛز خبر کِہیٖنۍ، 100 سیکنڈ بعد کیٛاہ گژھِ اَسہِ سۭتۍ، یہِ تہِ چھَنہٕ پتہٕے۔ بلکہِ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، حضرت حذیفہ رضی اللہ عنہ کرن بیان، دپان نبی علیہ السلام پوٚر اکہِ دۄہ پننٮ۪ن صحابن وعظ، کیٛاہ فرمووکھ؟ فرمووُکھ، صحابو، والذی نفسی بیدہ، مےٚ چھُ عرشہِ وٲلِس رۄب سُنٛد قسم، ییٚمہِ سٕنٛدِس دستِ اختیارس منٛز جانِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز، بہٕ چھُس آسمانِ اعلیٰ ہس کُن چشمہٕ تُلان، بہٕ چھُس آسمانس کُن چشمانِ مبارک تُلان، پتہٕ چھُس سونٛچان، خبر یِم چشمہٕ دی ما بۄن والنہٕ پروردگار۔ یہِ کُس ونان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ نبی علیہ السلام فرموو، صحابو، بہٕ چھُس چشمہٕ کران بند، بہٕ چھُس چشمانِ مبارک کران بند۔ مےٚ چھُ رب العالمین سُنٛد قسم، پتہٕ چھُم خوف آسان، خبر یِم چشمہٕ دی ما کھولنہٕ پروردگار۔ واریاہ سٲنۍ بٲے، یِم کالہٕ پتہٕ چشمہٕ بند کٔرِتھ آرامس ؤتھۍ، یِم کالہٕ پتہٕ چشمہٕ بند کٔرِتھ بسترس اندر ؤتھۍ، مگر ییٚلہِ صُبحن گرِکۍ گٔے بیدار کرنہِ، انا للہ و انا الیہ راجعون۔ تِمو اوس روتلے جان اللہ تعالیٰ ہس سپرد کوٚرمُت۔ واریاہ سٲنۍ بٲے تِم تہِ۔ نبی علیہ السلام فرموو پننٮ۪ن صحابن، فرموو، میانیو صحابو، بہٕ چھُس لُقمہٕ تُلان دستِ مبارکس کیُتھ، امہِ پتہٕ چھُم خوف آسان، خبر دہانے مبارکس تام دی ما یہِ لُقمہٕ واتناونہٕ پروردگار۔ دہانس منٛز چھُس لُقمہٕ تراوان، امہِ پتہٕ چھُم خوف آسان، خبر یہِ لُقمہٕ دی ما شِکمہِ مبارکس تام واتنہٕ پروردگار۔ ییٚلہِ یہِ لُقمہٕ چھُ واتان شِکمہِ مبارکس تام، مےٚ چھُنہٕ معلوٗم یہِ بنیا میانہِ صحتُک بٲعث کِنہٕ یہِ بنہِ میانہِ بٮ۪مارِ ہُنٛد بٲعث۔ اور حقیٖقت تہِ چھِ یی، اَسہِ چھِ گرن منٛز گرٕ واجنہِ یا ماجہِ کران غذا تیار، چھِ حض کران؟ بٹوار تہِ رنان موج غذا، آتھوار تہِ سۄے، ژٔنٛدٕروار تہِ سۄے، بوموار تہِ سۄے۔ آتھوار چھُس بہٕ غذا کھٮ۪وان، بہٕ چھُس ٹھیٖک روزان۔ ژٔنٛدٕروار چھُس بہٕ غذا کھٮ۪وان، بہٕ چھُس بالکل ٹھیٖک روزان۔ بوموار تہِ چھُس ٹھیٖک روزان، بۄدوار تہِ رنان یِہے موج غذا۔ راتس چھُ انسان بیدار آسان، دپان، ہے، گاش کرٕ پھلہِ تہٕ بہٕ گژھٕ ڈاکٹرس ہاوس پان۔ ڈاکٹرس نِش واتان، دپان چھُس، ڈاکٹر صٲب، کالہٕ حض کھیوٚو غذا، فِکرے نہ حض توٚر، راتس اوسُس بہٕ یِتھے پٲٹھۍ، اُلٹی آیہِ، میادس توٚر نہٕ فِکرے کیٛاہ گوٚو۔ غذا چھِ رنن واجِنۍ سۄے، غذا چھِ رنن واجِنۍ موجی، تٔمی کوٚر آز تہِ تیار، سُے بتہٕ کھیوٚو آز تہِ، سُے سیُن کھیوٚو آز تہِ۔ یَو کیٛاہ شرٛپیو، آز کیٛاہ شرٛپیو نہٕ؟ دراصل ییٚلہِ لُقمہٕ ژٕ دہانس منٛز چھُکھ ترٛاوان، یہِ لُقمہٕ تہِ چھُ اجازت ہٮ۪وان رۄبِ کائناتس، رۄبا صحتُک بٲعث بن سا کِنہٕ بٮ۪مارِ ہُنٛد بٲعث بنس۔ واریاہ نفر چھِ تِم، یِمو لُقمہٕ دہانس منٛز ترٛٲے، مگر اللہ تعالیٰ ہن دیُتُکھ نہٕ ہٹہِ بۄن یہِ لُقمہٕ والُن۔ نبی علیہ السلامو فرموو، بہٕ چھُس لُقمہٕ تُلان دستِ مبارکس کٮ۪تھ، پتہٕ چھُس سونٛچان، یہِ دِیا مےٚ دہانس تام واتناونہٕ رۄب۔ پتہٕ چھُس دہانے مبارکس منٛز ترٛاوان، پتہٕ چھُس دپان، رۄب دِیا شِکمہِ مبارکس تام واتناونہٕ۔ ژٕ چھُکھ 100 ؤری پلان کران، ہے، مےٚ چھُ مکان بناوُن، انجینئر صٲب، مےٚ ؤنۍ زِ سیوٚد سیوٚد شِشتُر کوٗتاہ چھُ ترٛاوُن۔ یہِ حض چھُ 100 ؤریَس پٮ۪ٹھ پلان، ژےٚ نَے چھے نہٕ 100 سیکنڈٕچ تہِ خبر۔ ژٕ چھُکھ مُسافِر، پنُن زادِ راہ تھاو لِمٹِڈ، پنُن زادِ راہ تھاو مختصر، ییٖژاہن ضروٗرت چھے، تیٖژاہن چھِ کٲفی، تتھ پٮ۪ٹھ کر قناعت۔ زیادٕ مہٕ کر خواہش تہٕ خواہش، زیادٕ مہٕ کر طمع تہٕ طمع۔ ہزاروں خواہشیں اپنی کہ ہر خواہش پہ دم نکلے، بہت نکلے میرے ارماں پھر بھی کم نکلے۔ تیٚلہِ گژھکھ ختم ژٕ، مگر خواہش ختم گژھِ نہٕ۔ تیٚلہِ گژھکھ ختم ژٕے، چٲنۍ طمع ختم گژھن نہٕ۔ اکھ طمع گژھی پوٗرٕ، بیٛاکھ طمع ولی نار۔ اکھ خواہش گژھی پوٗرٕ، نٔو اکھ خواہش آسی برونٛہہ کنہِ۔ اکھ پور بنیو مکان، دۄن پورن ہُنٛد گژھی طمع۔ اکھ گٲڑۍ أنِتھ، نَیہِ گاڑِ ہُنٛد گژھی طمع۔ زٔمیٖن باغ ہیوٚتُتھ کُنہِ جایہِ، نوٚو پلاٹ ہٮ۪نُک گژھی طمع۔ یہِ طمع مۄکلی نہٕ۔ ژٕ منٛگ رۄبس قناعت۔ دوٚپُس، رۄبا، ییٖژاہن ژےٚ مےٚ دِژٕتھ، مےٚ کر تٔتھۍ منٛز برکت، مےٚ تھاو تٔتھۍ پٮ۪ٹھ مطمئن، تی چھُ کٲفی۔ قناعت منٛگ اللہ تعالیٰ ہس۔ عبداللہ ابن عمر رضی اللہ عنہ فرمان، نبی علیہ السلام فرموو مےٚ، گوٚبرا، ییٚلہِ صبح آسہِ واتان، ژٕ ٲسۍ نہٕ شامس پراران، ییٚلہِ شام آسہِ واتان، ژٕ ٲسۍ نہٕ صبحس پراران۔ معنی گوٚو کہِ نہ چھُے ژےٚ صبحٲے پانس تام، نہ چھُے ژےٚ شام پانس تام۔ صبح ووت، شام زن نہٕ دیُتُے اللہ تعالیٰ ہن وٕچھنہٕ۔ شام ووت، صبح زن نہٕ دیُتُے اللہ تعالیٰ ہن۔ واریاہ سٲنۍ بٲے تِم، یِمو صبحن وٕچھ آفتاب طلوع گژھان، مگر شامن وٕچھُکھ نہٕ یہِ آفتاب غروب گژھان۔ واریاہ سٲنۍ بٲے تِم، یِمو کالچن وٕچھ آفتاب غروب گژھان، مگر صبحن وٕچھُکھ نہٕ یہِ آفتاب طلوع گژھان۔ تِمو وٕچھُے نہٕ طلوع گژھان۔ آ، موتُک بُلاو، موت ہیٚکہِ اِنسانس کُنہِ تہِ ساتہٕ پننِس آغوشس منٛز نِتھ۔ یہِ چھُنہٕ پرٛژھِتھ یِوان۔ موت چھُنہٕ پرٛژھِتھ یِوان کینٛہہ۔ وُنیُک تام آوا موت کٲنٛسہِ پرٛژھِتھ؟ یہِ چھُ پیغمبرن اکھ اعجاز اکھ آسان، تِمن چھُ یہِ حظ موتُک فرشتہٕ اجازت طلب کران۔ عام انسانس چھنہٕ یہِ عظمت، عام انسانس چھُنہٕ موت پرٛژھِتھ یِوان کینٛہہ، یا خط سوزٮ۪س گۄڈٕ 10 دۄہ برونٛہہ، ہے تیار ہسا روٗزِ، 10 دۄہہِ بعد چھُے ژےٚ موتس سۭتۍ ملاقات۔ موت چھُ اچانک یِوان۔ نفر چھُ أتی آسان کٲم کران، أتی چھُ بوزان سُہ گُزریو۔ نفر چھُ آسان أتی اَسے سۭتۍ مجلس منٛز بِہِتھ، أتی چھُ اَکہِ گنٹہٕ بعد بوزان تٔمِس حظ گوٚو حٲدثہٕ، سُہ گُزریو۔ وُنۍ آیہِ أسۍ اورٕ، وَتہِ وَتہِ ٲسۍ ابوٗجی وَنان، اسلام آبادس منٛز گوٚو وُنۍ حٲدثہٕ اکھ، أکِس پھٕٹ زنٛگ موقعس پٮ۪ٹھٕے۔ وُنیُک تام کتہِ ٲس تٔمِس خبر کہِ أزِچ عیٖد چھِ مےٚ ہسپتالس منٛز گُزارٕنۍ؟ اسہِ تہِ کیٛاہ خبر چھِ، عیٖد پگاہ آسیا، کٲلۍ کٮ۪تھ آسیا، تَمہِ کٲلۍ کٮ۪تھ آسیا؟ اسہِ چھا معلوٗم اللہ تعالیٰ دِیہِ اسہِ عیٖد نٮ۪مازِ منٛز تہِ شریٖک گژھنہٕ؟ أسۍ چھِنہٕ بالکل زانان کِہیٖنۍ، أسۍ چھِ بے خبر اَمہِ چیٖزٕ نِش۔ تَمہِ باوجوٗد چھِ أسۍ کیٛاہ کران؟ ساسہٕ بٔدۍ ؤریِکۍ پلان کران، ساسہٕ بٔدۍ ؤریِکۍ پلان کران۔ ہے، بہٕ چھُسے بچن ہٕنٛدِ حوالہٕ فِکر مند۔ کیٛازِ؟ دپان بچہِ چھِ وُنہِ لۄکٕٹۍ، یِمن گژھِ فیوٗچر سیکیور گژھُن گۄڈَے۔ ہے، مےٚ چھےٚ اَمہِ خٲطرٕ میٹ لایف پالسی تھٲومٕژ گۄڈَے، بچن گژھِ نہٕ مےٚ پگاہ دِقت گژھٕنۍ۔ ہے، ژٕ کُس چھُکھ تِہنٛدِ مستقبلُک، تِہُنٛد مستقبل سوارن وول چھُ ذاتِ ذوالجلال حضرتِ۔ ژٕ کر پنٕنۍ فِکر، ژےٚ نَے پتہٕے چھے نہٕ وُنہِ اَکہِ مِنٹہِ بعد ژےٚ سۭتۍ کیٛاہ معاملہٕ پیش۔ مےٚ اوس اللہ تعالیٰ سُنٛد قسم راتھ نہٕ کینٛہہ یَوٕ کران، راتھٕے غالباً۔ راتھ اوس حظ شب کِنہٕ یَوٕ؟ یَوٕ اوس مےٚ کران، بہٕ اوسُس أکِس جایہِ پکان سفرس، مےٚ کوٚر أکۍ نفرن فون۔ دوٚپُن، بہٕ حظ چھُس فلٲنۍ علاقُک، مےٚ چھُ ژےٚ سۭتۍ اَمہِ برونٛہہ تہِ مُلاقات کوٚرمُت، مےٚ حظ زانہِ فلٲنۍ فلٲنۍ عالم تہِ زانہِ مےٚ، مےٚ حظ زانن سٲری۔ مےٚ دوٚپُس، اچھا۔ دوٚپُن، بہٕ حظ اوسُس واریاہ زیادٕ یَتھ رمضانَس اندر صدقہٕ و خیرات کران۔ رب العالمین اوسُم توفیق دِوان، بہٕ اوسُس خرچاوان تہِ کٲفی زیادٕ۔ وۄنۍ آیَم واریاہ مُشکلات، وۄنۍ کٔرۍتو کینٛہہ مدد۔ مےٚ دوٚپ أمِس، ہے، ژٕ کیٛاہ کار اوسُکھ کران؟ مےٚ تہِ وَن تہٕ ژٕ۔ مےٚ دوٚپ، آز چھُ حالات بڑٕ خراب، ییٚتہِ چھِ لُکھ کران فون، ہے، اَسہِ کٔرۍتو مدد، پتہٕ گِنٛدان زار۔ لُکن دِوان أسۍ زکوٰۃ یورٕ، صدقہٕ پونٛسہٕ جمع کٔرۍ کٔرۍ، ہلم دٲرۍ دٲرۍ أکِس بیٚیِس، ہے، رۄپیہِ 1000 دِیِو۔ پتہٕ دِوان أمِس غریٖبس أسۍ، أمِس مسکیٖنس أسۍ رۄپیہِ 1000، شامن بوزان أمۍ ہیوٚر یہِ زارس۔ شامن بوزان أسۍ، ہے، یہِ چٮ۪وان شراب، یہِ چھُ أتھۍ صدقہٕ پونٛسس شراب انان۔ شامن بوزان أسۍ، ہے، یہِ چھُ آسان ہُتٮ۪ن، یہِ حظ، تُجہِ دُکانن پٮ۪ٹھ تُجہِ کھٮ۪وان۔ تُجہِ کھیٚنۍ چھِ جٲیِز، پرواے چھُنہٕ تتھ منٛز، مگر أمِس چھِ باقٕے ضروٗریات تہِ آسان، تِم چھِ یہِ بالایہِ طاقٕے تھاوان، گۄڈٕ چھُ یہِ تُجنٕے دِوان تھپھ۔ عرض چھُ مےٚ کرُن، أسۍ دِوان، أسۍ انان زکوٰۃ جمع کٔرۍ کٔرۍ، ہلم دارن بیٚیِس، ہے، زارٕ پار کران بیٚیِس رۄپیہِ 1000 فلٲنِس خٲطرٕ۔ پتہٕ ییٚلہِ تٔمِس دِوان، پتہٕ آسان باقٕے معاملات۔ مےٚ اوس پنُن اکھ ساتھی ونان، دوٚپُن، اسہِ ٲس یور، یتھ حظ، ماگم سایڈس بٔچی اکھ۔ دوٚپُن، اسہِ ہیٚچھنٲو یہِ حظ سِلٲے وغیرہ ہیٚچھنٲو اسہِ، کٹِنگ ٹیلرِنگ ہیٚچھنٲو۔ دوٚپُن، پتہٕ دِژٕس مِشیٖن تہِ سۭتۍ۔ اسہِ دوٚپُس، گوٚبرا، گژھ، وۄنۍ گٔیَکھ ژٕ پانے پننہِ اتھٕ کماونہٕ خٲطرٕ تیار۔ تہٕ ژےٚ ٲسٕے گرس منٛز سختی تہٕ رۄب کٔری سختی دوٗر۔ بیٚیہِ ییٚمہِ ساتہٕ ژےٚ مدتٕچ ضروٗرت پیٚیہِ، اسہِ کٔرۍ زِ بیٚیہِ تمہِ ساتہٕ رٲبطہٕ، پرواے چھُنہٕ کینٛہہ۔ دوٚپُن، وۄنۍ حظ گوٚو ؤری وادٕ، دوٚپُن، یہِ چھُ وۄنۍ پلو سُوان۔ اکہِ دۄہ چھُ اسہِ یہِ فون کران، نہ حظ، مےٚ رٔٹٕکھ کتھ وۄنۍ تہٕ مےٚ حظ چھُ نکاح تہٕ تۄہہِ چھو دعوت، بیٚیہِ کٔرۍزیو تھوڑا مدد تہِ اَسہِ۔ دوٚپُن، أسۍ گٔے یِہُنٛد گرٕ، دوٚپُن، گرٕچ حالت وٕچھ اَسہِ، اَتہِ چھُنہٕ چھت تہِ کِہیٖنۍ برابر۔ دوٚپُن، اَسہِ یِتھ پٲٹھۍ وۄنۍ پِلیو تِتھ پٲٹھۍ۔ دوٚپُن، اَسہِ دوٚپ، ہے، أمۍ کٔر محنت تہِ أمۍ بٔچی، یہِ چھُ پَزے ڈِزٔرٕو کران، أمِس کرو أسۍ تھوڑا مدد۔ دوٚپُن، اَسہِ تُل پننہِ آیہِ رۄپیَس 50,000، رۄپیَس 60,000، کیٛاہ اوس اَسہِ؟ دوٚپُن، کوٚر اَسہِ یارو دوستو پانہٕ ؤنۍ جمع، أکِس بیٚیِس زارٕ پار کٔرِتھ، ہے، یہِ چھِ بٔچی بِچٲر، یہِ وَسہِ نکھٕ وٕنکٮ۪س، وٕنکٮ۪س وَسہِ مٲلِس ماجہِ ہٕنٛدیو پھیٚکیو پٮ۪ٹھ وَسہِ ذِمہٕ دٲری نکھٕ، تِمن گژھِ یہِ بوج تھوڑا ہلکہٕ۔ دوٚپُن، کٔرۍ أسۍ رۄپیَس 50-60 ساس جمع تہٕ دِتِس۔ دوٚپُن، یِمو حظ دوٚپ، ہے، وعدٕ کٔرِو تُہۍ یِیِو سالس۔ دوٚپُن، اَسہِ دوٚپ، ہے، نہ، أسۍ یِمو نہٕ دعوتس پٮ۪ٹھ، أسۍ چھِنہٕ تُہنٛدۍ دعوت کھیٚنہِ آمٕتۍ کینٛہہ، اگر یہِ بیٚنہِ آباد گژھِ، یہِ چھُ کٲفی۔ دوٚپُن، بہرحال، ڈیٹ اوس وۄنۍ اَسہِ ذہنس منٛز، یِمن کَمہِ دۄہ چھُ خانٛدر۔ دوٚپُن، مگر اَسہِ ووٚن یِمن، ہے، أسۍ یِمو نہٕ کینٛہہ۔ دوٚپُن، بہٕ حظ چھُس اچانک گرِ بِہِتھ۔ دوٚپُن، ییٚلہِ یہِ ڈیٹ ووت، دوٚپُن، مےٚ پیوٚو اَکہِ دۄہ، دوٚپُن، مےٚ پیوٚو یاد، مےٚ دوٚپ، ہے، فلٲنۍ بٔچی چھُ نکاح آز۔ اگر نہٕ بہٕ بتہٕ کھٮ۪مہٕ تہِ، کم از کم تیٚلہِ تہِ دِمہٕ بہٕ وٕنکٮ۪س شام پٔتۍ نظر، صُبحن چھِ تٔمِس رۄخصتی، بہٕ وٕچھِ تِمن گرس منٛز حالات وغیرہ کیٛاہ چھُ۔ دوٚپُن، پننہِ آیہِ تُلۍ مےٚ رۄپیس 2-5 ساس بیٚیہِ تہِ چندس، کانٛہہ چیٖز ما آسہِ پرٕ، بہٕ دِمہٕ تِمن۔ دوٚپُن، مولوی صٲب، بہٕ چھُس شامن ژیٖرۍ گژھان۔ دوٚپُن، مےٚ دوٚپ، تِم ما کرن مےٚ مجبوٗر کینٛہہ چیٖز کھٮ۪نہٕ خٲطرٕ۔ دوٚپُن، بہٕ چھُس اور گژھان، دوٚپُن، اَتہِ چھُ چلان ٹھس ژۄپٲرۍ۔ دوٚپُن، اَتہِ چھِ تمام سپیٖکر لٲگِتھ۔ دوٚپُن، اَتہِ چھُ بچہٕ کوٚٹ نژان۔ دوٚپُن، اَتہِ چھُ گٮ۪وُن چلان۔ دوٚپُن، سُہ کَتہِ آسہٕ بہٕ آنٛگنَس منٛز، بہٕ چھُس آنٛگنہٕ پٮ۪ٹھٕے واپس۔ بہٕ چھُس آنٛگنہٕ پٮ۪ٹھٕے واپس۔ دوٚپُن، بہٕ چھُس دَپان، ہے، مےٚ ما کوٚر گۄناہ، مےٚ ما کوٚر یہِ تقصیٖر؟ صدقہٕ زکاتٕکۍ پونٛسہٕ کٔرۍ جمع، تِم دِتۍ اَسہِ أمِس، أمۍ ما کٔرۍ تِمَے پونٛسہٕ استعمال اَتھ کارَس منٛز؟ دوٚپُن، بہٕ حظ گوس پریشان۔ دوٚپُن، مولوی صٲب، وۄنۍ کیٛاہ کَرٕ بہٕ اَتھ معاملَس منٛز کیٛاہ کَرٕ بہٕ؟ مےٚ دوٚپمَس، ژےٚ دِیی اللہ تعالیٰ تٔتھۍ نیتَس اجر، ییٚمہِ نیت ژےٚ تٔمِس پونٛسہٕ، تٔمۍ کَتھ مدَس منٛز خرچے، تٔمِس چھُ پرٛژھ گٲر عند اللہ، تٔمِس پرٛژھِ اللہ تعالیٰ تَتھ پٮ۪ٹھ، تٔمِس پرٛژھِ اللہ تعالیٰ تَتھ پٮ۪ٹھ پانَے۔ ژٕ ما سا گژھ لہذا کٔرِتھ پریشان اَمہِ خٲطرٕ، اَمہِ خٲطرٕ ما سا گژھ ژٕ پریشان کِہیٖنۍ۔ میٛانیو عزیٖزو، وننُک مُدعا و مقصد چھُ، أسۍ چھِ بے خبر یِمو چیٖزو نِش۔ اَسہِ چھُنہٕ معلوٗم کینٛہہ اَسہِ سۭتۍ کیٛاہ معاملہٕ سپدِ پیش۔ کوئی نہیں جانتا، کٲنٛسے چھَنہٕ خبر، کٲنٛسے چھَنہٕ علمیت اَمہِ چیٖزٕچ کہِ تٔمِس کر بدلن حالات۔ تلک الایام نداولها بین الناس۔ بہٕ چھُس پکان یَوٕ، مےٚ دوٚپُس، ہے، ژٕ کیٛاہ کاربار اوسُکھ کران؟ مےٚ دوٚپ، تحقیٖق چھُ لازمی، گۄڈٕ پرٛژھ بہٕ أمِس صاحبس۔ دوٚپُن، بہٕ حض اوسُس واریاہ بوٚڑ کاربار کران، مولوی صٲب، ژٕ ہیٚککھ نہٕ سوٗنٛچِتھ تہِ تیوٗتاہ۔ مےٚ دوٚپُس، ہے نہ، توتہِ ژٕ کیٛاہ اوسُکھ کران؟ دوٚپُن، بہٕ اوسُس پننِس علاقس منٛز، پننِس شہرس منٛز ساروی کھۄتہٕ بوٚڑ سۄنُر یِوان ماننہٕ۔ دوٚپُن، بہٕ اوسُس سۄنہٕ کار کران۔ دوٚپُن، مےٚ نِش ٲسۍ لُکھ یِوان دوٗر دوٗر پٮ۪ٹھ سۄن نِنہِ۔ دوٚپُن، بہٕ اوسُس کٲفی پونٛسہٕ زینان، بہٕ اوسُس صدقہٕ زکوٰۃ تہِ واریاہ دِوان۔ مےٚ اوس پتہٕ، دوٚپُن، مےٚ نہ حض توٚر فِکرِ حالات کپٲرۍ بدلے، بہٕ آوُس نۄقصانس منٛز۔ اور آز چھِ حالات یِم، دوٚپُن، مولوی صٲب، ودان ودان۔ دوٚپُن، مےٚ حض چھِ اکھ بٔچی۔ دوٚپُن، اکھ بٔچی چھِ مےٚ۔ دوٚپُن، واللہ حض چھسے بہٕ ژےٚ ونان، میٲنِس گرس منٛز نہ حض چھے نہٕ آز عیٖد کِہیٖنۍ۔ مےٚ دوٚپُس، تیٚلہِ؟ دوٚپُن، میٲنِس گرس منٛز چھُ ماتم، میٲنِس گرس منٛز چھُ تعزیت۔ پتہٕ کوٚر مےٚ بیٚیِس أکِس دوستس پننہِ آیہِ زارٕ پار، تھوڑا بہت کیٛاہ کٔژ تام پونٛسہٕ وغیرہ ترٛاونٲے تٔمِس بٲیِس اَسہِ۔ مےٚ چھُنہٕ یہِ وَنُن کہِ تٔمِس بٲیِس کوٚر اَسہِ مدد، تٔمِس کرنو مدد حضرت رب العالمین۔ بہٕ چھُس کران عرض تۄہہِ کہِ حالات بدلنس چھَنہٕ وقت لگان۔ یہِ دُنیا کیٛاہ چھُ؟ یہِ دُنیا چھُنہٕ کِہیٖنۍ۔ یُس دُنیا اَسہِ پَنُن کُل چھُ سمجھمُت، یہِ دُنیا چھُنہٕ سورُے کینٛہہ۔ اصل دُنیا چھُ آخرتُک دُنیا۔ اَسہِ پَزِ تَمہِ دُنیا خٲطرٕ پریپریشن، یِتھ پٲٹھۍ سٲنۍ اسلاف ٲسۍ کران۔ فاروق اعظم رضی اللہ عنہ اوس یوٗتاہ تیار آسان آخرت خٲطرٕ۔ أکِس موقعس پٮ۪ٹھ ووٚن فاروق اعظم رضی اللہ عنہ، دوٚپُن، مےٚ چھُ خوف اللہ تعالیٰ سُنٛد یوٗت زیادٕ، مےٚ چھُ باسان اگر اللہ تعالیٰ دَپہِ بہٕ کرٕ سارنٕے مغفرت سوائے أکِس، مےٚ چھُ باسان سُہ اکھ آسہٕ بٕے۔ اگر اللہ تعالیٰ دَپہِ بہٕ کرٕ تمام انسانن مغفرت سوائے أکِس، مےٚ چھُ باسان سُہ اکھ آسہٕ بٕے۔ مگر تٔمۍ سٕنٛدِس رحمتس پٮ۪ٹھ چھَم تیٖژاہ زیادٕ اُمید، مےٚ چھُ باسان اگر رۄب دَپہِ بہٕ کرٕ نہٕ کٲنٛسے مغفرت، مگر أکِس کرٕ مغفرت، مےٚ چھُ باسان سُہ تہِ آسہٕ۔ گوٚو خوف تہٕ اُمید، یہِ گژھِ مُسلمانس سۭتۍ سۭتۍ۔ ییٚتہِ رۄب سُنٛد خوف گژھِ آسُن، تَتہِ گژھِ تٔمِس رۄبس پٮ۪ٹھ اُمید تہِ، تَتہِ گژھِ تٔمِس رۄبس پٮ۪ٹھ اُمید تہِ آسٕنۍ۔ یِتھے پٲٹھۍ یِم سٲنۍ اسلاف چھِ ٲسمٕتۍ، یہِ چھُنہٕ صرف فاروق اعظم رضی اللہ تعالیٰ عنہ سُنٛدُے یوت معاملہٕ کینٛہہ، بلکہ فاروق اعظم رضی اللہ عنہ علاوٕ حضرت عثمان ابن عفان رضی اللہ عنہ، تِم ٲسۍ قبر وٕچھِتھ یوٗتاہ ودان۔ پتہٕ آو تِمن پرٛژھنہٕ، تُہۍ کیٛازِ چھِو یوٗت ودان قبر وٕچھِتھ، ییٚلہِ کہِ زن آخرتُک تذکر بوٗزِتھ چھُو نہٕ تُہۍ یوٗت ودان کینٛہہ؟ تِم ٲسۍ فرماوان، یِہوٚے چھُنہ گۄڈٕنیُک منزل آخرت کیو منزلو منٛز۔ ییٚلہِ آخرتٕکۍ منٲزِل شروٗع گژھن، گۄڈٕنیُک منزل چھُ کیٛاہ؟ اوے چھُس بہٕ یہِ وٕچھِتھ ودان، تِکیٛازِ یہِ چھُ گۄڈٕنیُک منزل۔ یُس اتہِ گژھِ کامیاب، سُہ گژھِ باقٕے منزلن تہِ کامیاب۔ یُس اتے گوٚو ناکام، سُہ مۄکلیو، تٔمِس گٔے باقٕے منزل تہِ سٲری ناکام۔ معاذ ابن جبل، ییٚمۍ سُنٛد وُنۍ تذکرٕ ٲسۍ میٲنۍ شاید برادر کران، رضی اللہ عنہ۔ نبی علیہ السلامس کوٗتاہ محبت اوس معاذ ابن جبلس سۭتۍ۔ واللہ انی احبک۔ اے معاذ، مےٚ چھُ رۄب سٕنٛز دٔلیٖل، بہٕ چھُس ژےٚ سۭتۍ محبت کران۔ کُس فرماوان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ معاذ ابن جبل رضی اللہ عنہ، یوٗتاہ محبت۔ نبی علیہ السلام قسم ہٲوِتھ ونان، مےٚ چھُے ژےٚ سۭتۍ محبت۔ یِہوٚے معاذ رضی اللہ تعالیٰ عنہ اوس یوٗتاہ زیادٕ ودان، یوٗتاہ زیادٕ ودان، پتہٕ ٲسۍ أمِس پنٕنۍ ساتھی پرٛژھان، ہے، ژٕ کیٛازِ ودان یوٗت؟ دپان اوسُکھ، بہٕ چھُس امہِ موٗجوٗب ودان، نبی علیہ السلامو فرمو، ییٚلہِ قیامت بپا گژھِ، اللہ تعالیٰ تُلہِ نصف، مطلب نصف کیٛاہ، اللہ تعالیٰ تُلہِ أکِس جمٲژ تُلہِ أکِس مۄچھِ منٛز، لگاوٮ۪کھ جنتس منٛز، أکِس جمٲژ تُلہِ بیٚیِس مۄچھِ منٛز تہٕ لگاوٮ۪کھ جہنمس منٛز۔ انسٲنیت گژھِ دۄن خانن منٛز تقسیٖم۔ انسٲنیت گژھِ دۄن جمٲژن منٛز تقسیٖم۔ أکِس جمٲژ تُلہِ رۄب أکِس مۄچھِ منٛز، لگایکھ جنتس منٛز، بیٚیِس جمٲژ تُلہِ رۄب بیٚیِس مۄچھِ منٛز، لگایکھ۔ مےٚ نسا چھنہٕ پتہ بہٕ کتھ مۄچھِ منٛز یِمہٕ۔ بہٕ یِما تتھ مۄچھِ منٛز یِم جنتس منٛز گژھن، کِنہٕ بہٕ یِم تتھ مۄچھِ منٛز، اللہ بچٲیِن، یِم کُکُن گژھن؟ بہٕ ہسا چھُس اوے یوٗتاہ زیادٕ خوف زد، بہٕ ہسا چھُس یوٗتاہ اوے زیادٕ ودان۔ یہِ اوس معاذ ابن جبل رضی اللہ عنہ کران بیان۔ عبداللہ ابن رواحہ الانصاری رضی اللہ عنہ دپان، یہِ اوس اکثر خاندارنہِ ہٕنٛدِ کۄچھِ منٛز تراوان پنُن کلہٕ تہٕ ودان، پتہٕ ٲس أمۍ سٕنٛز خاندارِنۍ تہِ ودان۔ اکہِ دۄہ پرٛژھُن خاندارِ، دوٚپنس، ژٕ کیٛازِ ودان؟ دوٚپنس، اے میانہِ سردار، ژٕ چھُکھ ودان، توے چھَس بہٕ تہِ۔ دوٚپنس، ژےٚ چھے پتہ بہٕ کیٛازِ چھُس ودان؟ خاندارِنۍ دوٚپُس، مےٚ نہ حض چھَنہٕ پتہ۔ دوٚپنس، بہٕ چھُس امہِ موٗجوٗب ودان تِکیٛازِ رۄب چھُ قرآنِ مجیدس منٛز کران بیان، وَإِن مِنکُمْ إِلَّا وَارِدُهَا۔ رۄب چھُ دپان، تۄہہِ منٛز چھُ پرٛٮ۪تھ أکِس نفرس، چاہے سُہ نیک آسہِ یا بد آسہِ، تٔمِس چھُ پُل صراط پٮ۪ٹھ گُزرُن۔ پتہٕ چھَنہٕ مےٚ پتہ بہٕ گژھا پُل صراطس پار کِنہٕ بہٕ یِمہٕ بۄن لاینہٕ۔ یہِ کُس ونان؟ عبداللہ ابن رواحہ انصاری رضی اللہ عنہ، جلیل القدر صحابی۔ یہِ اوس رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ خٲطرٕ بعض اوقاتن شعر تہِ ونان، عبداللہ بن رواحہ رضی اللہ عنہ۔ دپان، مےٚ چھنہٕ پتہ بہٕ کرا پُل صراط پار کِنہٕ بہٕ یِمہٕ درمیانس منٛز کوٚت لاینہٕ؟ بہٕ یِمہٕ بۄن لاینہٕ درمیانس منٛز۔ تُہۍ کٔرِو انداز، فکرِ آخرت کوٗتاہ زیادٕ اوس اسلافن سوار۔ سلفو منٛز چھُ اکھ بُزرگ گُزریومُت۔ ییٚلہِ تٔمِس صُبحن آیہِ لُکھ تعزیتس، تٔمۍ سٕنٛدِ ماجہِ چھُو پتہ کیٛاہ ووٚن؟ دوٚپُن، میون نیٚچوٗ مور جہنمٕکۍ خوفن۔ میون نیٚچوٗ مور۔ أمِس دوٚپُکھ، کیٛازِ؟ دوٚپنکھ، سُہ اوس جہنمُک تذکرٕ بوٗزِتھ تیوٗت زیادٕ ودان، تٔمۍ ہیوٚک نہٕ برداشت کٔرِتھ، وہ مر گیا۔ سُہ مور جہنمٕکۍ خوفن۔ پتہٕ چھِ أمِس ہمساے باے ٲسمٕژ اکھ، دوٚپنس، ہے بٕڈٕ موجہِ، مےٚ وَن تہٕ ژٕ اکھ کتھ، یُس یہِ کمرٕ چھُو تۄہہِ درمیانس منٛز، اتھ اوس پِلرا اکھ، مےٚ چھُنہٕ سُہ پِلر گژھان آز کل نظرِ کینٛہہ، سُہ اوسا پِلرٕے ستوٗنٕے کِنہٕ بدل کینٛہہ اوس؟ دوٚپنس، ہے سُہ نہ سا اوسُے نہٕ ستوٗن، سُہ اوسُے میون لڑکہٕ روتلہِ ؤتھِتھ عبادت آسان کران رۄب سٕنٛز۔ یُس ژےٚ ستوٗن باسان اوسُے، سُہ اوسُے نہٕ ستوٗن کینٛہہ، تھمب اوسُے نہٕ سُہ کینٛہہ، سُہ اوسُے میون نیٚچوٗ آسان راتس رۄبس زارٕ پار کران۔ اوے ووٚن مےٚ نا، سُہ مور جہنمٕکۍ خوفن سُہ میون نیٚچوٗ۔ میانیو عزیزو، دُنیہٕچ زندگی چھِ مختصر۔ نٹ شلس منٛز چھِ مےٚ یِہے کتھ تۄہہِ ونٕنۍ، کیازِ آز چھُ وقت آسان مختصر اور روزدٔری منٛز چھِ تقریر زیٖٹھۍ زیٖٹھۍ کرٕنۍ گژھان بڑٕ مُشکل، بڑٕ کرٛیٖٹھۍ گژھان، الفاظٕے چھِنہٕ سمان روزدٔری منٛز تقریرس۔ اوے گژھِ مختصر تقریر آسُن اڑِ گنٹُک یا 50 منٹن ہُنٛد ماہِ رمضانس منٛز۔ نٹ شلس منٛز چھُ مےٚ یی ونُن، دُنیہٕچ زندگی مہ دِیِو ترجیح آخرت چہِ زندگی پٮ۪ٹھ۔ آز چھُ عملہِ ہُنٛد دۄہ، حساب چھُنہٕ، آز چھُنہٕ حساب کینٛہہ۔ پگاہ آسہِ حساب، عمل آسہِ نہٕ، عمل آسہِ نہٕ کینٛہہ۔ تۄہہِ چھُو پانہٕ ڈِسایڈ کرُن، تُہۍ کٔرِوا آز عمل کِنہٕ تُہۍ پرٛٲرِو پگاہ پٮ۪ٹھ، ییٚلہِ تۄہہِ اللہ تعالیٰ حساب۔ آز چھُ عملہِ ہُنٛد دۄہ، حساب چھُو نہٕ آز کینٛہہ، آز چھِ یَلہٕ آزاد اِنسان۔ ییٚمِس یہِ خۄش گژھِ سُہ تہِ کرِ، مگر عمل کٔرِو جمع۔ پننِس کھاتس منٛز کٔرِو عمل جمع۔ واللہ اگر کانٛہہ کرنسی، کانٛہہ دینار، کانٛہہ درہم بکار لگہِ، واللہ اگر کانٛہہ پیٖر، فقیٖر، مریٖد، بُزرگ، اولیاء کانٛہہ بکار یِیہِ، حتیٰ کہ پیغمبر کریم صلی اللہ علیہ وسلم، یِمن متعلق سون عقیٖدٕ، تِم چھِ شافع محشر، بیٚیہِ چھِ ساقی کوثر، مگر تِہُنٛد شفاعت تہِ آسہِ مشروط بُنیادن پٮ۪ٹھ۔ تِہُنٛد شفاعت تہِ آسہِ تیٚلہِ، ییٚلہِ اللہ تعالیٰ اجازت دی کٲنٛسہِ ہٕنٛدِس حقس منٛز شفاعت۔ یِہوٚے چھُ سون عقیٖدٕ۔ رسول رحمت چھِ شافع محشر، مگر تِم کرن تٔمۍ سٕے شفاعت، ییٚمِس متعلق اللہ تعالیٰ اجازت۔ اور رۄب دِیا بُرس متعلق اجازت؟ رۄب دِیا گۄناہ گارس متعلق اجازت؟ رۄب دِیا مشرکس متعلق اجازت؟ رۄب دِیا بدعتیس متعلق اجازت؟ رۄب دِیا تٔمِس متعلق اجازت یُس رۄبس تہٕ بندس کُنُے درجہٕ چھُ دِوان؟ رۄب دِیا تٔمِس متعلق اجازت یُس پیغمبر کریمس تہٕ وقتہٕ کِس امامس أکسٕے مقامس تہٕ مرتبس پٮ۪ٹھ چھُ ٹھہراوان؟ اللہ تعالیٰ دِیِن تٔمِس متعلق اجازت۔ رۄب دی تٔمِس متعلق اجازت نبی علیہ الصلوۃ والسلامن شفاعتُک، ییٚمۍ خٲلص دِل سان آسہِ پوٚرمُت لا الہ۔ میانیو عزیزو، توحید کٔرِہُن راسخ پننٮ۪ن دِلن منٛز۔ میٲنۍ برادر رقیب صٲبن ووٚنوٕ تۄہہِ، توحید پتہٕ رۄب سُنٛد تقویٰ کٔرِو دِلن منٛز راسخ۔ نبی علیہ الصلوۃ والسلام سٕنٛدِس اتباعس منٛز کٔرِو پنٕنۍ پان فنا۔ ترٲیِو تمامن ہٕنٛز تقلید جامد وغیرہ، کٲنٛسہِ پتہٕ پتہٕ پکُن، ہُمِس ییٚمِس، پٔکِو سٲری پتہٕ پتہٕ محمد رسول اللہ۔ پٔکِو کتاب و سنتس پتہٕ پتہٕ، یِہوٚے چھُ رۄب سٕنٛز رز۔ امہِ رزِ ہُنٛد اکھ سِرٕ چھُ اللہ تعالیٰ ہس نِش، امہِ رزِ ہُنٛد بیٛاکھ سِرٕ چھُ تۄہہِ نِش۔ یُس اتھ رزِ سۭتۍ جُڑیو، سُہ جُڑیو براہ راست حضرت رب العالمینس۔ تۄہہِ چھُو پانہٕ پننہِ جایہِ ڈِسایڈ کرُن، تۄہہِ چھُو پانہٕ پننہِ جایہِ تہیہ کرُن، تۄہہِ چھا اتھ رزِ سۭتۍ جُڑُن کِنہٕ امہِ رزِ منٛز چھُ نٮ۪بر؟ یُس نٮ۪بر درٛاو، تٔمۍ سٕنٛدِ خٲطرٕ کٔر ہلاکت بیان رسول کریم صلی اللہ علیہ۔ سُہ گوٚو گمراہی اندر، سُہ گوٚو ضلالتس اندر۔ یُس اتھ رزِ سۭتۍ جُڑیو، سُہ جُڑیو رۄبس سۭتۍ، سُے جُڑیو صراط مستقیمس سۭتۍ، سُے جُڑِ پگاہ جنتس سۭتۍ انشاءاللہ۔ رۄب دِیِن بوٗزِتھ عمل کرنُک توفیق۔ اللہ تعالیٰ تھٲیِن جماعتس سلامت، حاضرینن غائبینن سلامت۔ اللہ تعالیٰ کٔرِنو تۄہہِ سارنٕے پنٕنۍ رٲچھ رفاقت۔ اللہ تعالیٰ کٔرِن اسہِ تہِ رٲچھ رفاقت۔ اللہ تعالیٰ تھٲیِنو تۄہہِ بُزرگن سلامت، تۄہہِ میانٮ۪ن یارن دوستن تمامن تھٲیِن اللہ تعالیٰ سلامت۔ میانٮ۪ن ماجن بیٚنٮ۪ن اللہ تعالیٰ کٔرِنکھ پنٕنۍ رٲچھ رفاقت۔ یتھ مجلس منٛز چھِ سٲنۍ لۄکٕٹۍ لۄکٕٹۍ بچہِ، اللہ تعالیٰ کٔرِن یِمن پنٕنۍ حفاظت۔ یِمن بچن ٲسۍزیو مسجد منٛز قدر کران، احترام کران، عزت کران۔ اگر یِم گِنٛدان تہِ آسن، کینٛہہ ٲسۍزیوکھ نہٕ ونان، یِم ٲسۍزیوکھ یَلہٕ ترٛاوان۔ یِم بچہِ صرف ٲسۍزیوکھ تربیت کران، یِم ٲسۍزیوکھ پانس سۭتۍ مسجدن انان۔ یِن پنٕنۍ بچہِ دوٗرٲیہوکھ مسجد نِش۔ اکثر چھِ أسۍ وٕچھان، بچہِ چھُ مسجد منٛز اژان، أسۍ چھِ یِمن تھاپڑ کڑان، چھِن ژھٕنان مسجد منٛز کٔڑِتھ۔ یہِ غلطی گژھِ نہٕ زٕہٕنۍ کرٕنۍ۔ پنُن بچہِ گژھِ پانس سۭتۍ مسجد منٛز انُن، گِنٛدِن پرواے چھُنہٕ کینٛہہ، آز گِنٛدِ، پگاہ زانہِ یہِ کہِ مسجد ہُنٛد تقدس کیٛاہ چھُ۔ پگاہ ترِ أمِس پانے فکرِ مسجد ہٕنٛز اہمیت۔ ییٚلہِ ژٕ أزۍ یہِ مسجد نِش دوٗر تھاوِہن، یاد تھٲیزِ، یا تہِ گژھِ یہِ ٹی وی یُک شکار، یا تہِ گژھِ یہِ فلمن تہٕ ڈراماہن ہُنٛد شکار، یا تہِ گژھِ یہِ زارٕ وانن ہُنٛد شکار، یا تہِ گژھِ موبایل فونن، وۄنۍ چھُ موبایل ایڈکشن بیٛاکھ مُصیبت، وۄنۍ گژھِ یہِ تیٚلہِ امیُک شکار۔ بہتر چھُ پنُن بچہٕ انُن پانس سۭتۍ مسجدِ اندر، أمِس کر مسجدِ ہُنٛد عادت۔ درسگاہ اگر چلان آسہِ، درسگاہس منٛز ترٛاوُن۔ کلاس آسہِ ہفتہٕ وار چلان، تتھ کلاسس منٛز کرناوُن پنُن بچہٕ ایڈمٹ، سۭتۍ گژھ پننِس بچس۔ رۄب سُنٛد قسم چھُ مےٚ آز تران فکرِ، سانٮ۪ن والدینن کٔرِن اللہ تعالیٰ پنٕنۍ حفاظت۔ مےٚ چھُ آز تران فکرِ، مےٚ چھُ مول ان پڑھ، مگر تٔمۍ سٕنٛز محنت چھِ شاقہ۔ اگر بہٕ آز کینٛہہ الفاظ تۄہہِ برونٛہہ کنہِ بولنس قٲبِل چھُس، اتھ پٔتۍ کِنۍ چھُ اکھ رۄب سُنٛد فضل، بیٚیہِ میٲنِس والد محترم سُنٛد اتھٕ۔ مےٚ چھُ وٕنکیٚس تہِ یاد، یِمے رمضانٕکۍ ایام ٲسۍ آسان، تِمن دۄہن اوس اکٲے شب أسۍ کران، چوٗنٛکہِ اسہِ تہِ ٲس تِمن دۄہن لا علمی، أسۍ ٲسۍ 27مہِ شب روزان بیدار، 27مہِ شب ٲسۍ روزان بیدار، ٲسۍ روزان 27مہِ شب أسۍ۔ حالانکہ وۄنۍ لٔج پتہ کینٛہہ ؤری برونٛہہ پٮ۪ٹھے، نہ، پٲنٛژوے شب چھِ، طاق رٲژن منٛز چھِ ٲخری عشرس منٛز شبِ قدر کرٕنۍ تلاش۔ تُہُنٛد تہِ گژھن پٲنٛژوے شب کرٕنۍ، دٔپِو انشاءاللہ۔ أکسٕے شبس پٮ۪ٹھ گژھِ نہٕ تھاوُن۔ اگرچہ حافظ ابن حجر العسقلانی رحمہ اللہ چھُ فتح الباری کِس، یس صحیح البخاری شرح یُس تِمو لیوٚکھمُت چھُ فتح الباری، تَمہِ کِس، تَتھ شرحس منٛز چھُ ابن حجر العسقلانی رحمہ اللہ لیکھان، دَپان، یُس یہِ 27 چھُنہ رٲیِج گوٚمُت لُکن منٛز عام، دَپان، اَتھ چھِ کینٛہہ وجوہات، تِکیٛازِ رۄبس چھُ ستس سۭتۍ محبت۔ رۄبس کتھ سۭتۍ؟ ستھ، ستھ عددس سۭتۍ چھُ اللہ تعالیٰ ہس محبت۔ تَلہٕ حض ؤنِو کِتھ پٲٹھۍ؟ کعبس چھِ چکر کرٕنۍ کٔژ؟ صفا مروہ کرٕنۍ کٔژ؟ اوے چھُ اللہ تعالیٰ ہس چھُ ستس سۭتۍ محبت۔ اللہ تعالیٰ ہس چھُ ستس سۭتۍ محبت۔ تہٕ توے چھُ بعض دپان کہِ یُس یہِ 27 منٛز ستھ چھُ، مُمکِن چھُ، یہِ چھُ قریٖن قیاس کہِ تِمن نزدیٖک کہِ مُمکِن چھُ اتھ رٲژ منٛز ہیٚکہِ کیٛاہ ٲسِتھ؟ شبِ قدر۔ مگر اسہِ فرموو رسول کریم صلی اللہ علیہ وسلم، نص چھُ موٗجوٗد کہِ تُہۍ ٲسۍہوٗن شبِ قدر کران تلاش ٲخری عشرٕ کٮ۪ن طاق۔ ترٲیِو حنفی، اہل الحدیث، فلٲنی، فلٲنی، فلٲنی۔ یہِ چھُنہ حدیث؟ أسۍ کرو اتھ پٮ۪ٹھ سٲری عمل انشاءاللہ۔ دٔپِو، أسۍ کرو پٲنٛژوے شب انشاءاللہ۔ انشاءاللہ۔ تِمن دۄہن ٲسۍ آسان یِمے، أسۍ ٲسۍ کران 27 شب ویٖرِس منٛز۔ مےٚ چھُ یاد، بہٕ اوسُس واریاہ لۄکُٹ۔ مےٚ ٲس نِندٕر تہِ کھسان، مےٚ چھُ رۄب سٕنٛزٕے درٕے۔ مےٚ اوس والد صٲب دپان، "وۄتھ سا۔" کران اوس مےٚ سُہ نرِ تھپھ۔ پتہٕ اوس مےٚ سُہ روتلہِ نِوان مسجدِ منٛز۔ پتہٕ اوس مسجدِ منٛز آسان پٔتمِس صفس پرٛاران۔ واللہ، ثم واللہ، مےٚ چھُ بالکل چشمن برونٛہہ کنہِ منظر۔ پتہٕ اوس سُہ پتہٕ کنہِ آسان پرٛاران۔ پتہٕ اوس دپان بُتھِ ڈایس انچارج یُس آسہِ، تٔمِس اوس دپان، "ہے، یہِ میون لڑکہٕ تہِ تُلزٮ۪ن، یہِ پرِ کینٛژھا۔" مےٚ چھُ یاد، گۄڈٕنِکۍ پھِرِ یُس مےٚ کلام چھُ پوٚرمُت سٹیجس پٮ۪ٹھ، اہل الحدیث سٹیجس پٮ۪ٹھ، سُہ اوس گۄڈٕنیُک کلام، میٖم ہے میٖم دالس۔ گۄڈٕنیُک نعت پوٚر مےٚ، اور یہِ کریڈٹ تہِ چھُ میٲنِسٕے والد صٲبس۔ اوے کوٚر مےٚ عرض، حالانکہ سُہ اوس ان پڑھ، تٔمِس ٲس نہٕ بالکل تہِ پتہٕے کُنِچ۔ میون والد صٲب چھُ بالکل، سُہ چھُ ان پڑھ، مگر اللہ تعالیٰ ہن چھُ تٔمِس حکمت تہٕ دانٲیی دِژمٕژ۔ تِم فٲصلہٕ ہٮ۪کہٕ نہٕ بہٕ وٕنکیٚس پوٚرمُت لیوٚکھمُت آسنہٕ باوجوٗد ہٮ۪کہٕ نہٕ بہٕ تِم گھریلوٗ فٲصلہٕ کٔرِتھ یِم میون والد صٲب کرن۔ اور یہِ چھُ سارنٕے والدینن اللہ تعالیٰ سٕنٛدِ فضلہٕ، یِمن چھُ زندگی ہُنٛد تجربہٕ آسان اور تجربہٕ کِس بُنیادس پٮ۪ٹھ چھِ یِم تِم فٲصلہٕ نِوان۔ بعض اوقاتن چھُنہٕ پوٚرمُت لیوٚکھمُت تِم فٲصلہٕ ہٮ۪کان نِتھ۔ والدینن گژھِ قدر کرٕنۍ۔ ادٕ آسن ان پڑھ، یِمن گژھِ عزت تہٕ احترام دیُن۔ یِم پنٕنۍ بچہٕ ٲسۍزیوکھ سۭتۍ انان، یِمن گژھِ عادت انشاءاللہ۔ تہٕ پانس پتہٕ کنۍ چھِ یِم تُہنٛدۍ وٲرِث، یِم دیٖنٕکۍ وٲرِث چھِنہٕ حض؟ یِم چھِ یِم دیٖنٕکۍ وٲرِث۔ ییٚلہِ أسۍ بچے دوٗرے، پتہٕ کیٛاہ فٲیدٕ چھُ؟ پگاہ نیرو أسۍ پانہٕ ییٚمہِ دُنیا، یِمن مسجدن کُس واتہِ پگاہ؟ یِم اجتماعات کُس کرِ پگاہ، ییٚلہِ نہٕ أسۍ پنٕنۍ بچہِ دیٖنس سۭتۍ جوڑہوکھٕے؟ اللہ تعالیٰ تھٲینو تۄہہِ حفظ و امانس اندر۔ بہٕ چھُس انتہٲیی مشکور و ممنون تمام انتظامیہُک ذمہ دارن ہُنٛد۔ زاہد صٲبن کٔر واریاہ کوٗشش، مگر زاہد صٲبٕے وٕچھ نہٕ مےٚ کُنہِ۔ تہٕ بہرحال تٔمۍ کٔر واریاہ کوٗشش یہِ اجتماع منعقد کرنس اندر۔ باقٕے یِم پنٕنۍ ساتھی چھِ، رفقا چھِ، ذمہ دار چھِ، اسحاق صٲب چھِ آمٕتۍ، تہٕ بہٕ چھُس واریاہ زیادٕ مشکوٗر یِہُنٛد۔ یِہوٚے گٔے حوصلہٕ افزٲیی اَسہِ کرٕنۍ۔ اَمہِ سۭتۍ چھِ اَسہِ ہمت یِوان، ییٚلہِ أسۍ وٕچھان چھِ پانس برونٛہہ کنہِ چھِ نفر بِہِتھ۔ اَمہِ سۭتۍ چھِ أسۍ واریاہ زیادٕ ہمت تہٕ حوصلہٕ میلان میٲنِس أمِس برادرس۔ اسحاق صٲب چھُو تۄہہِ ایسیٹ یَتھ علاقس منٛز، مگر کیٛاہ کرٕ بہٕ؟ بہٕ گوٚژھ آسُن ییٚمہِ علاقُک، بہٕ گژھٕ ہا پرٕ ہا یِمن نِش۔ وۄنۍ ما نِمو تُہۍ بہٕ زورٕ، دپو اسحاق صٲبس نِش پٔرِو۔ بہتر چھُ تُہۍ گٔژھِو یِمن سۭتۍ جُڑِو۔ اللہ تعالیٰ کٔرِنو حفاظت، بیٚیہِ کٔرِن میٲنِس محترمس حفاظت، یِہنٛدٮ۪ن والدینن حفاظت، تُہنٛدٮ۪ن والدینن حفاظت، تُہنٛدٮ۪ن بچن تھٲیِن رۄب سلامت، تۄہہِ تھٲینو اللہ تعالیٰ سلامت۔ رۄبا، اسہِ واتنٲیزِ بار بار رمضانس اندر، بیٚیہِ کٔرزِ یِتھے پٲٹھۍ انشاءاللہ جمع۔ میٲنۍ برادر عبید صٲب چھِ بورڈر پٮ۪ٹھ آمٕتۍ، ہتک تہِ چھُکھ تہٕ شاید چھِ ہتکٕے دوٗر کرنہِ آمٕتۍ۔ دُعا تہِ کرہوس، یِم چھِ بیمار، رۄب کٔرِنکھ شفا، یِہنٛدٮ۪ن والدینن حفاظت، کیازِ یِہُنٛد چھُ مےٚ زندگی منٛز واریاہ زیادٕ احسان۔ اگر کٲنٛسہِ أکِس فردٕ سُنٛد احسان چھُ میانہِ زندگی پٮ۪ٹھ، أکِس فردس ییٚمِس نہٕ بہٕ احسان نکھٕ ہٮ۪کہٕ وٲلِتھ ییٚتہِ کینٛہہ، سُہ چھُ محترم عبید احمد وانی۔ أمۍ سُنٛد چھُ مےٚ تیوٗت احسان کہِ زندگی منٛز ہٮ۪کہٕ نہٕ بہٕ أمِس أکِس فردٕ سُنٛد احسان زٕہٕنۍ نکھٕ وٲلِتھ۔ اللہ تعالیٰ تھٲیِن أمِس پننِس حفظ و امانس اندر۔ رۄب کٔرِنو رٲچھ رفاقت تۄہہِ سارنٕے۔ اقول قولی هذا استغفر الله لي ولكم ولسائر المسلمين والمسلمات۔ بہٕ کرٕ ییٚتی گُزٲرِش، افطاری خٲطرٕ کٔرِو نہٕ تُہۍ مےٚ تنگ کِہیٖنۍ، افطاری دِیِو سۭتۍ، بہٕ نیرٕ گرِ پننٮ۪ن والدینن سۭتۍ افطاری۔ السلام علیکم ورحمۃ اللہ۔